اَسَلامُ علیکُم، اُمید چھِ سٲری آسان ٹھیٖک. آز ہاوو تۄہہِ اَسہِ بیٛاکھ اَکھ کِچَن ڈِزایِن یُس اَسہِ ریٖسٮ۪نٛٹلی چھِ اَسہِ کَمپٕلیٖٹ کوٚرمُت. اور گۄڈٕ چھِ میٛٲنۍ لۄکٕٹ اَکھ رِکویسٹ، اگر أسۍ سون ویٖڈیو آو پَسنٛد، ویٖڈیو کٔرۍزیو پنٛنٮ۪ن فرٛٮ۪نٛڈسَن ضٔروٗر شِیَر اور وٕچھِو تُہۍ یہِ ویٖڈیو، ویٖڈیو وٕچھِو اٮ۪نٛڈَس تامَتھ، ویٖڈیو کٔرۍزیو نہٕ بِلکُل تہِ سِکِپ کِہیٖنۍ. اور اَمہِ پَتہٕ ؤنۍزیو سٲری پَنٕنۍ پَنٕنۍ راے کوٚمٮ۪نٛٹَن اَندَر. وٕچھِو تُہۍ یہِ ویٖڈیو اور یَتھ کیٛاہ کَمبِنیشَن چھِ اَسہِ تھٲومٕژ تُہۍ ہیٚکِو وٕچھِتھ ویٖڈیوَس اَندَر. یَتھ چھِ اَسہِ 3D مایکا لوگمُت 1 mm منٛز. اور وٕچھِو تُہۍ یہِ ویٖڈیو اور اَمہِ پَتہٕ کَرو بیٚیہِ کَتھ. وٕچھِو تُہۍ یہِ ویٖڈیو، ویٖڈیو اگرَے پَسنٛد آسہِ آمُت ویٖڈیو کٔرۍزیو پَنٕنۍ فرٛٮ۪نٛڈسَن ضٔروٗر شِیَر. بیٚیہِ اگرَے سون فیس بُک پیج چھُ فالو کَرنَے، سون فیس بُک پیج کٔرۍزیو ضٔروٗر فالو. اور بیٚیہِ ؤنۍزیو سٲری پَنٕنۍ پَنٕنۍ راے کوٚمٮ۪نٛٹَن اَندَر کیُتھ باسیو تۄہہِ یہِ ڈِزایِن اور أزکِس ویٖڈیوَس منٛز باسیو تۄہہِ. بیٚیہِ کُنہِ ویٖڈیوَس منٛز مِلو اِنشاء اللہ. توٚتام اَسَلامُ علیکُم.